بابا جی ما گژھِ کۄلہِ۔ السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ اسہِ أکِس وائرل ویڈیو کلپہِ متعلق کتھ کرن وول، یعنی دوستو، اکھ بوٚڑ انسان، یعنی سُہ چھُ یِوان اکھ کۄل پار کرٕنۍ یہِ کٔدلہٕ پٮ۪ٹھ۔ دوستو، یہِ ویڈیو گوٚو واریاہ وائرل۔ تۄہہِ ہاوو بہٕ گۄڈٕنیتھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق برونٛہہ کُن کتھ۔ بابا جی ما گژھِ کۄلہِ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ چھُ اکھ کٔدل بِٹویٖن پِشواری ٹُو کُنن پوشپورہ۔ دوستو، یہِ چھِ سانہِ نِش تقریباً 1 کلومیٹر دوٗر۔ مےٚ چھُ پانہٕ وٕچھمُت، یعنی ییٚلہِ اور چھِ گژھان، اَتہِ چھِ واریاہ مُشکِل گژھان اَپور تَرُن۔ یہِ کٔدل کَرے تقریباً سٹارٹ 2007 منٛز، وٕنہِ چھِ یہِ پینڈنگ۔ تقریباً گٔے اَتھ 15-16 ؤری گٔے اَتھ پینڈنگ، وٕنہِ چھِنہٕ اَتھ پٮ۪ٹھ کانٛہہ کاروٲیی یِوان کرنہٕ، یعنی یہِ چھُنہٕ وٕنہِ بناونَے یِوان۔ اَتہِ چھِ لُکن واریاہ مُشکِلات گژھان، یِم أنٛدۍ پٔکِکۍ لُکھ چھِ اَتہِ روزان۔ دوستو، اَمہِ علاقٕکۍ یِم لُکھ چھِ، سپوز ڈی ڈی کوٹا، پِشواری، کُنن پوشپورہ وغیرہ، اگر یِمن اَپور آسہِ گژھُن بیٚکِس گامَس منٛز، یِمن چھُ ضروٗری پٮ۪وان یہِ کٔدل پاس کرُن۔ دوستو، یِمن چھِ واریاہ مُشکِلات گژھان۔ تۄہہِ وٕچھِو یہِ بوٚڑ اِنسان، أمِس بِچٲرِس کیٛاہ گوٚو، یعنی یہِ گوٚو کۄلہِ منٛز، یہِ آسہِ ہے کہِ کٲم اَپارِ تہِ، یہِ لَجہِ اَپور تَرنہِ، یہِ گوٚو کۄلہِ منٛز۔ بہٕ بَناوٕ نہٕ اَتھ پٮ۪ٹھ کانٛہہ ویڈیو، مگر بہٕ گوس مجبوٗر۔ دوستو، یہِ گژھِ جلدی یُن ٹھیٖک کرنہٕ، یعنی اَتہِ چھِ لُکن گژھان واریاہ مُشکِلات۔ باقی دوستو، اَتھ متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل سبسکرایب۔ مےٚ دِیِو اجازت، اللہ حافظ۔